ژوٗنٛٹ پھٕلے چھِ وُنہِ جان اَمیُک اِختیار چھُ بغٲر قۄدرَتس. ییٚتہِ چھِ وٕنکیٚس ژیرٕ پھٕلے یۄس زَن کانٛہہ درٛایہِ تَتھ چھُنہٕ ژیر کیٚنٛہہ, ژٕنُن چھُنہٕ کیٚنٛہہ, ٲر چھُنہٕ کیٚنٛہہ, تہٕ تِم پھٕلے چھِ کَنڈَم گٔمژٕ. اَلبتہ ژوٗنٛٹھۍ پھٕلے چھِ وٕنکیٚس برابر برجستہٕ, اَمِچ خبر چھِ بغٲر خۄدایَس رسول خۄدایَس بَیَن اَمہِ مٔزیٖد بٔنِتھ کیٚنٛہہ. تِمن ہِنٛز کیاہ وَنو, اوٚڑ چھُ ٹھیٖک, اوٚڑ چھُ نا ٹھیٖک, اَسہِ چھا پَتہ, اَہن حظ نیٚبرٕ چھُ سوزان, پَتہٕ سُہ میٚژ آسیا بیٚیہِ کیٚنٛہہ آسیا, اَسہِ کیاہ پَتہ چھُ سُہ کیُتھ چھُ. وۄنۍ گوٚو دۄہے چھُ آسان ہاروٮ۪سٹَر, یہِ دوا چھٔکِو, چھکان چھُ سُہ, پَتہٕ چھِنہٕ فرقٕے گژھان. لِہاظا کٔرِتھ أسۍ کیاہ ہٮ۪کو اَمہِ مُتعلِق ؤنِتھ؟ سُہ گٔے تِمن پَتہ یِم زَن ساینٹِسٹ بَنے یا یِم تِم ساینَس بَناوان چھِ یا کَمپٔنی بَناوان چھِ, مےٚ کیاہ پَتہ. اَلبتہ یِتھ کٔنۍ چھُ برجَستہٕ پھٕلے درٛامُت, تہٕ یہِ ہیٚکہِ یہِ نَنہِ برونٛٹھ کُن, اَمیُک رِزَلٹ نَنہِ برونٛٹھ کُن. اَگرے موسم روٗد ٹھیٖک اِنشاء اللہ اَمیُک رِزَلٹ نَنہِ برونٛٹھ کُن. باقٕے گوٚو ژیر یا ٹنٛگ چھُ, ٹنٛگ چھُ یا سا یہِ ٲر چھُ یا بیٚیہِ کانٛہہ فصٕل چھُ اَمہِ مٔزیٖد یہِ آسان چھُ, تہٕ تَمیُک ہیٚکہٕ تَتھ گوٚو نۄقصانٕے. اَمہِ سۭتۍ موسمی حالات گٔے تِم خراب, مان ژٕ روٗد پیٚو, بٲرِش گٔے, شیٖن پیٚو, تَمِچ ژھٹھ, تَتھ لٔج ژھٹھ تَتھ تَمہِ سۭتۍ, تہٕ تَتھ ووت نۄقصان, کٲفی نۄقصان ووت تَتھ. البتہ ژوٗنٛٹھۍ پھٕلے ہٮ۪کو نہٕ وۄنۍ کِہیٖنۍ وۄنۍ, اَگرے یہِ موسِم روٗد ٹھیٖک, تہٕ بہرحال یِتھ کٔنۍ چھُ پھٕلے اَصٕل, تہٕ یہِ نَنہِ برونٛٹھ کُن, اَمیُک رِزَلٹ نَنہِ برونٛٹھ کُن, دَہہِ پنٛدہَے دۄہَن وُہہِ دۄہَن اَمیُک رِزَلٹ نَنہِ. یُس زَن دَوا ہٮ۪کو أسۍ ؤنِتھ کہِ أسۍ چھِ چھَکان, اَسہِ چھَنہٕ پَتہٕ برونٛٹھ کُن پَتہ کینٛہہ دَوا کیٛاہ چھُ. اَلبتہ کینٛہہ دَوا چھِ اَصٕل, تہٕ کینٛہہ چھِ یِوان ڈُبلِکیٹ دَوا, یِمو منٛز چھِ تَران فِکرِ کِہیٖنۍ. کیٛاہ أسۍ کیٛاہ ہٮ۪کو وۄنۍ دَوہَس منٛز, یہِ چھُ آسان سُہ دَوا سٲری چھِ چھَکان, وۄنۍ اَتھ بارَس منٛز ہٮ۪کو نہٕ أسۍ کِہیٖنۍ ؤنِتھ کہِ ڈُبلِکیٹ چھا اَصٕل چھِ. اَسہِ چھِ دَپان ہے یہِ ہَسا چھُ دَوا, أسۍ چھِ گژھان دَوا وٲلِس, سُہ چھُ دَپان یہِ ہَسا چھُ بہتریٖن دَوا, تُہۍ نِیِو ییٚمہِ سۭتۍ دَرِ پھٕلے یا ییٚمہِ سۭتۍ ییٚٹھۍ ژوٗنٛٹھ, مگر تَمیُک رِزَلٹ چھِنہٕ رَن برونٛٹھ کانٛہہ, اَسہِ چھِنہٕ پَتہ پَتہٕ دَوہَس منٛز کیٛاہ چھُ اَتھ.